مےٚ اوٚن سُہ ژٕنِس سَماوار کوٚر مےٚ کَنوٲٹ گیسَس پٮ۪ٹھ اگر وۄنۍ کُنہِ ساتہٕ فٲیدٕ سۄ گٔرِتھ یہِ چھُ کٔروَس منٛز سۄ وَسہِ بیٚیہِ واپَس اوٗرۍ سۄ نہ گژھِ یَتھ منٛز نہ نیرِ سۄ بیٚیہِ آداب ناظرین، کشمیری اِنوویٹٲرٕس کا اور ایک شمارہ لے کر ہم آپ کی خدمت میں حاضر۔ ناظرین، آج ہم آئے ہیں قاضی گنڈ کے چک بڑونی علاقے میں اور یہاں ہم ملاقات کریں گے شازیہ جان سے۔ یہ پرابلم کتھ کٹھ کر بہ سالو۔ پتہٕ آو مےٚ آیڈیا اکہِ ساتن سماوارُک۔ شازیہ جان ایسے لوگوں کے لیے مثال ہے جو یہ سمجھتے ہیں کہ لڑکیاں صرف گھر کے کام کے لیے بنی ہیں، یا یہ سوچتے ہیں کہ جو لڑکیاں گھر کا کام کرتی ہیں وہ ترقی نہیں کر سکتی۔ یم مےٚ آیڈیا چھِ یِوان یِمن دِم نہٕ بہٕ اِگنور گژھنہٕ، یِم ترٛاوکھ نہٕ بہٕ کینٛہہ، یِمن پٮ۪ٹھ کرٕ بہٕ کٲم۔ شازیہ جان کے مائکے سے لے کے سسرال تک کے سفر میں انہوں نے کئی اتار چڑھاؤ دیکھے، لیکن اس کے باوجود بھی ان کی کئی ساری انوویشنز ہمیں دیکھنے کو مل رہی ہیں۔ یم انوویشن انوینشنز آئیڈیاز، یہ اس میں گاڈ گفٹ ملیومت، یہ اس میں بچپن پٹھ اس میں ات کنت کہ بچپن پٹھ اس میں نئی نئی آئیڈیاز یوان، جیسے کہ یل بہ بچپن پٹھ تہ کانہہ مطلب کانہہ تہ پرابلم پیہ ہے مےٚ فیس کرٕنۍ، مےٚ اوس تتھ پرابلم سالو کرنک آیڈیا امی ساتھ یوان ذہنس منز کہ یہ پرابلم کتھ کٹھ کر بہ سالو۔ اپنے بچوں کو بھی سنبھالتی ہیں، اپنے گھر کو بھی سنبھالتی ہیں، ساتھ ساتھ میں یہ اپنی ان آئیڈیاز پہ، ان انوویشنز پہ بھی کام کری ہیں۔ پتہٕ آو مےٚ آیڈیا اکہِ ساتن سماوارُک کہ یُس اسہِ یہِ سماوار چھُ یہِ چھُ ہیوٚتمُت لُکو مٔشراوُن۔ وجہ کیاہ گوٚو اتھ کہِ وۄنۍ چھنہٕ گرن منٛز ژٕنہِ تہِ آسان ایویلیبٕل کینٛہہ، تہٕ بیٚیہِ اگر آسن تہِ ایویلیبٕل لُکھ چھِ ونان کہِ وۄنۍ کتہِ ژھانڈو أسۍ ژٕنہِ، پتہٕ ترٛاوو سماوارس، پتہٕ لگہِ اتھ واریاہ ٹایم تہٕ پتہٕ بنہِ اسہِ چاے تہٕ پتہٕ چمو۔ وٕنکٮ۪ن گژھِ چھُ لُکن تہِ ٹایم کم، تِمن گژھِ وٕنکٮ۪ن واریاہ جلدی گژھُن۔ یہِ چھُ مےٚ گرِ بنومُت، یہِ مِل نہٕ مےٚ مارکیٹس منٛز کینٛہہ، پتہٕ چھِ مےٚ امِکۍ پاٹ أنۍ مٕتۍ، اکہِ اکہِ پاٹ أنۍ مٕتۍ ژھٲرِتھ کُس لگن، تہٕ پتہٕ چھُ مےٚ یتھ منٛز سُہ جُڑمُت، تہٕ پتہٕ چھُ مےٚ یہِ یتھ سۭتۍ کنیکٹ کوٚرمُت۔ ماڈفِکیشن چاے کھسہِ نہٕ یتھ پٲٹھۍ ڈایریکٹ، سۄ وسہِ نہٕ یتھ منٛز کِتھ پٲٹھۍ، ژٕنِس سماوارن منٛز ٲس چاے وسان، پتہٕ اوس یپٲرۍ وسان، پتہٕ اوس سُہ مُشُک وسان، تِتھ پٲٹھۍ گژھِ نہٕ یتھ کینٛہہ۔ اگر کُنہِ ساتہٕ مطلب کھسہِ تہِ یتھ، ژلہِ نہٕ ویسے نٮ۪بر چاے کینٛہہ، یہِ آسہِ توٚتامتھ بنٛد گوٚمُت۔ اگر وۄنۍ کُنہِ ساتہٕ فٲیدٕ سۄ گٔرِتھ یہِ چھُ کٔروَس منٛز، سۄ وسہِ بیٚیہِ واپس اوٗرۍ، سۄ نہ گژھِ یتھ منٛز نہ نیرِ سۄ بیٚیہِ۔ وادی کشمیر میں جو سماوار ہوا کرتا تھا اس کو اور ریوائیو کرنے کے لیے انہوں نے سماوار میں ایک ایسی ٹیکنالوجی یوز کی ہے جس سے یہ سماوار الیکٹرک بنا۔ کاش روزِ نہٕ سون یُس یہِ ٹریڈِشنل کلچر چھُ یہِ روزِ نہٕ سیو اگر بہٕ یہِ سماوار گیسس منٛز کنوٲٹ کرٕ۔ پتہٕ کوٚر مےٚ اتھ سماوارس، یہِ کوٚر مےٚ ژِنیو پٮ۪ٹھ کوٚر مےٚ یہِ گیسس منٛز اوٚن مےٚ، کوٚر مےٚ یہِ تبدیٖل۔ میجرمینٹ بنٲیِتھ یہِ لگہِ مےٚ یتھ بۄنہٕ کن، کرٕ بہٕ یتھ یہِ فِٹ، تہٕ ٹایمر تہِ لگہِ ییٚتہِ نٕے، کٹ آوُٹ سیفٹی سورُے لگہِ۔ آیڈیا آو، بہٕ چھَس واریاہ شُکُر گُزار خۄداے سُنٛد، تَمہِ پَتہٕ چھَس پنٛنِس فادرٕ سٕنٛز کہِ تِمو کوٚر مےٚ واریاہ سَپوٹ اَتھ منٛز برٛونٛٹھ پَکنَس، پرٛٮ۪تھ کُنہِ فیٖلڈَس منٛز پَکنٲوٕس بہٕ تِمو برٛونٛٹھ۔ ییٚلہِ تہِ مےٚ کانٛہہ آیڈیا اوس یِوان، بہٕ ٲسٕس گۄڈنٮ۪تھ پنٛنِس فادرَس سۭتۍ شِیَر کَران۔ ییٚلہِ مےٚ اَمہِ سَماوارُک آیڈیا آو، مےٚ ووٚن پنٛنِس ابا جانَس کہِ یہِ سَماوار گوٚژھ یِتھ پٲٹھۍ آسُن۔ تِمو دوٚپ یہِ چھُ واریاہ اَصٕل آیڈیا، تِمو لٲج اَتھ پٮ۪ٹھ کٲم کَرٕنۍ۔ یہِ چھُ 2016 منٛز مِلیومُت راشٹرپتی بھون دہلی، یہِ چھُ ٹرٛپٕل آی ایم سرینگرٕ مِلیومُت، یہِ پَرُس چھُ تَمہِ پَتہٕ یاکھ، تہٕ یہِ چھُ مِلیومُت 2 ؤری برٛونٛٹھ سینٹرل یوٗنیورسِٹی۔ یہِ چھُ پیٹنٛٹ مِلیومُت یَتھ سَماوارَس، یہِ چھُ 2021 منٛز۔ مےٚ اوٚن
سُہ ژٕنِس سَماوار کوٚر مےٚ کَنوٲٹ گیسَس پٮ۪ٹھ. یِتھ پٲٹھۍ اَسہِ یہِ اَکھ سَماوار چھُ یَتھ منٛز تعلُقَن اوس مےٚ گیس کوٚرمُت فِٹ تہٕ یَتھ منٛز اوس لٲگِتھ گیس بَرنَل یَتھ منٛز تَتھ منٛز ٲسۍ ٹوٹَل لَگان اَسہِ 10-12 مِنَٹ یَتھ چایہِ سَماوارَس تَیار گژھنَس منٛز. یہِ تہِ اوس بِلکُل أزی, یَتھ ٲسۍ أسۍ ییٚتِنَس نَلکہٕ کَران یا آ ییٚمہِ پَتہٕ ژٕنِس سَماوار پَتہٕ اوس مےٚ کوٚرمُت گیسَس پٮ۪ٹھ. کَٹ آوُٹ چھُ, ٹایمَر چھُ, ٹایم آسہِ تھاوُن, مطلب یَتھ چھُ رِلے تہِ, کَٹ آوُٹ تہِ, ٹایمَر تہِ, سورُے چھُ یَتھ منٛز پٮ۪ٹھ. نہ یہِ ییٚمہِ سۭتۍ چایہِ پٮ۪ٹھ نیٖرِتھ سَماوارَس تہٕ بیٚیہِ گژھِ یہِ آٹومیٹِکٔلی پانَے بنٛد. بیٚیہِ لَگن ٹوٹَل یَتھ منٛز چھِ لَگان 5 یا 6 مِنَٹ. تۄہہِ وٕچھِو وٕنہِ تہِ پرٛٮ۪کٹِکٔلی 5 یا 6 مِنَٹ چھِ لَگان یَتھ منٛز چایہِ سَماوار تَیار گژھنَس. اَسہِ چھُ گۄڈنیُک پرٛوٹوٹایپ بَناونَس منٛز چھِ اَسہِ واریاہ دِقت یِوان. ییٚلہِ اَسہِ یہِ گۄڈنیُک پرٛوٹوٹایپ بَنو تہٕ تَمہِ ساتہٕ چھِ اَسہِ لگ بگ پیٚمٕتۍ اَتھ یِم اَتھ گیس بَرنَل یُس اَسہِ اَتھ ماڈِفایڈ گیس بَرنَل اَنٛدرٕ فِٹ کوٚر سُہ تہِ چھُ ماڈِفایڈ, سُہ اوس نہٕ مارکیٹَس منٛز اٮ۪ویلیبٕل آسنٕے. پَتہٕ بَنوو اَسہِ سُہ گَری ماڈِفایڈ. گۄڈنٮ۪تھ ٲسۍ اَسہِ 15 بَنٲومٕتۍ, تِمَن منٛز گٔے نہٕ أسۍ کامیاب کینٛہہ. پَتہٕ ییٚمہِ ساتہٕ اَسہِ 14 بَنوو تَتھ منٛز گٔیَس بہٕ کامیاب تہٕ پَتہٕ لوٚب اَسہِ تَتھ منٛز کامیٲبی تہٕ پَتہٕ ٲسۍ أسۍ یہِ سَماوار کَران گَری یوٗز. کینٛہہ ٹایم گوٚو تہٕ گیان سیلَس منٛز چھُ ایمپٕلاے اَکھ, سُہ سَمکھیو میٛٲنِس فادرَس کہِ سُہ اوس وٕچھان کہِ کُنہِ جایہِ مہ چھُ کانٛہہ اِنوویٹَر ییٚمِس زَن نٔے آیڈیا چھُ. سُہ آو سون گَرٕ, تٔمۍ وٕچھ سَماوار تہٕ تٔمِس آو واریاہ زیادٕ پَسنٛد. تَمہِ پَتہٕ نِیَس بہٕ تٔمۍ کَشمیٖر یوٗنیورسِٹی منٛز, تَمہِ پَتہٕ مِلٲوٕس بہٕ تٔمۍ NIF-َس سۭتۍ. NIF-ن کوٚر مےٚ اَتھ منٛز واریاہ زیادٕ سَپوٹ. بیٚیہِ ٲسۍ پروفیسَر GM بَٹ صٲب, تِمَن کٔرِن اللہ تعالیٰ مغفرت, تِمو تہِ چھُ اِنوویٹرَن واریاہ سَپوٹ کوٚرمُت. تُہُنٛد مُلاقات سَپدیو میٛٲنِس فادرَس سۭتۍ تہٕ تِمو دوٚپُس تُہۍ کٕم مطلب بَچہِ چھُوَکھ ژٕ, أسۍ چھِ ژھانڈان تِم بَچہِ یِمو زَن کینٛہہ تہِ آسہِ بَنومُت. تٔمۍ دوٚپُس مےٚ چھِ گَرِ بٔچی, تٔمِس چھِ یِوان نٔے نٔے آیڈیا تہٕ تُہۍ یِیِو یِتھ پٲٹھۍ. تٔمۍ چھُ بَنومُت گَرِ سَماوار تہِ. مےٚ سوٗنٛچ کہِ وۄنۍ بَناوَن بہٕ یہِ سَماوار گیسَس پٮ۪ٹھ, کوٚر مےٚ یہِ کَنوٲٹ, کوٚر مےٚ یہِ ژٕنیو پٮ۪ٹھ گیسَس کُن. وۄنۍ تَتھ چھُ مےٚ پیٹَنٛٹ تہِ مِلیومُت, تَتھ چھُ مےٚ NIF-ن مطلب پیٹَنٛٹ تہِ کوٚرمُت, پرٛوٹوٹایپ سَپوٹ تہِ کوٚرمُت. تِمو کوٚر مےٚ گۄڈنٮ۪تھ 2,50,000 رۄپیہِ پرٛوٹوٹایپ بَناونُک سَپوٹ. پَتہٕ ییٚلہِ مےٚ تِم 10 پرٛوٹوٹایپ بَنٲے تہٕ تَمہِ پَتہٕ مےٚ ٲس نہٕ پَتَے کینٛہہ کہِ یہِ چھُ کانٛہہ ڈِپاٹمٮ۪نٛٹ, مےٚ ٲس نہٕ اَمِچ گایڈٮ۪نٕس کینٛہہ کہِ مےٚ کیٛاہ چھُ وۄنۍ برونٛٹھ کُن کَرُن, مےٚ کِتھ کٲٹھۍ چھُ برونٛٹھ پَکُن. مےٚ دوٚپ کہِ یِم چھِ شاید یِمَن پَسنٛد آمٕتۍ, یِمو دوٚپ مےٚ ژَ تہِ اَسہِ یِمَے سیم بَنٲیِتھ تہٕ بَس مےٚ ٲس نہٕ پَتہ کینٛہہ کہِ یِمو دیُت مےٚ یہِ سَپوٹ. تَمہِ پَتہٕ ییٚلہِ مےٚ خاندَر گوٚو تہٕ خاندرٕ پَتہٕ مِلیو مےٚ ہَسبٮ۪نٛڈ, شُکُر رۄبَس کُن کہِ سُہ تہِ اوس واریاہ اَصٕل, تِمو تہِ کوٚر مےٚ واریاہ سَپوٹ برونٛٹھ پَکنَس منٛز. تہٕ تَمہِ پَتہٕ تہِ ہیوٚک مےٚ کَنٹِنیوٗ تھٲیِتھ پنٛنٮ۪ن یِمَن آیڈیاہَن تہٕ اِنوویشنَن ہُنٛد سِلسِلہٕ. پَتہٕ ییٚلہِ مےٚ خاندَر کوٚرُکھ, تَمہِ گَرِ ووٚن میٛٲنۍ فادرَن میٛٲنِس ہَسبٮ۪نٛڈَس کہِ ییٚمِس منٛز چھُ یہِ ہُنَر, أمِس کٔرۍزِ سَپوٹ. وٕنۍکٮ۪ن چھِ یہِ واریاہ لۄکٕٹ, أمۍ بَنو یِتھ پٲٹھۍ خبر برونٛٹھ کُن وٲتِتھ مہ بَنایہِ یہِ اَمہِ کھۄتہٕ تہِ اَصٕل چیٖز, أمِس کٔرۍزِ سَپوٹ. الحمدُاللہ میٛٲنۍ ہَسبٮ۪نٛڈ تہِ چھِ مےٚ ہر کُنہِ رنٛگ کَران سَپوٹ کہِ مطلب اگر مےٚ وٕنۍ آسہِ دہلی گژھُن ایٚگزِبِشنَس منٛز کہِ میٛٲنۍ ہَسبٮ۪نٛڈ چھِنہٕ مےٚ رُکاوان کینٛہہ. تِم چھِ مےٚ مطلب پونٛسو دٔستی تہِ ہُپٲرۍ ہیٚلٕپ آسٮ۪م کُنہِ رنٛگ ضوٚرَتھ, تِم چھِ مےٚ ہیٚلٕپ کَران. آسان کہِ وۄنۍ یُس مےٚ نٔو ماڈِفِکیشَن اَتھ کٔر, اٮ۪لیکٹِرٛک سَماوار بَنوو مےٚ. یہِ چھُ مطلب یہِ چھُنہٕ اٮ۪لیکٹِرٛکٕے ہوت وۄنۍ کینٛہہ, یہِ چھُ 3-in-1, یہِ چھُ ژٕنٮ۪ن پٮ۪ٹھ تہِ, گیسَس پٮ۪ٹھ تہِ تہٕ اٮ۪لیکٹِرٛکَس پٮ۪ٹھ تہِ.
اتھ مے تھومت کٹ آؤٹ رلے ٹائمر سورے لگت مطلب یت کٹھن اس انڈکشنس ٹائم دیوان تت پٹھ ہکو اس سماوارس دیت یت کٹھن صبحس وتھت اخ زائی موہنیو اس لاگے پلگ سوچ ترایس یلا ات مز تھای جای یوتام سوری بوز گری گسن تیار ریڈی توتامت اس ات مز چائے تیار گسیت یہ گس آٹومیٹک پانے باندھ تہ پانے یل تہ ناظرین شازیہ جان کے انوویشنز کے اس سفر میں ان کے خاوند کا خاص کر ان کو کافی سپورٹ رہا اور اس کے علاوہ ان کے والد صاحب کا بھی کافی سپورٹ رہا تو یہ مثال جو ہم نے آپ کو دکھائی یہ خالی عورتوں کے لیے مثال نہیں ہے بلکہ ان مردوں کے لیے بھی مثال ہے کہ ان کے گھر پہ جو بھی عورتیں ہوں ان کو سپورٹ کریں ان کے آئیڈیاز کو سراہنے کی کوشش کریں تاکہ وہ بھی ایسے ہی آگے اپنی زندگی میں کامیابی حاصل کریں ناظرین شازیہ جان کا کہنا ہے کہ وہ جب اپنے گھر پہ کام کر رہی ہوتی ہیں تو کام کرتے کرتے بھی ان کے ذہن میں کئی سارے ایسے آئیڈیاز آتے ہیں جن پہ وہ کام کرنا چاہتی ہیں لیکن کئی سارے وجوہات کی وجہ سے ان آئیڈیاز پہ کام نہیں کر پا رہے ہیں ناظرین اگر آپ چاہتے ہیں ایسے انوویٹرز کو سپورٹ ملے تو آپ بھی آگے بڑھے اور گورنمنٹ کو بھی چاہیے کہ وہ آگے بڑھے اور ایسے انوویٹرز کو سپورٹ کرے تاکہ زیادہ سے زیادہ سکسیس سٹوریز ہماری وادی کشمیر سے نکلے ناظرین ایسی ہی اور کہانیاں لے کر ہم آپ کے پاس ضرور آئیں گے لیکن آج کے لیے بس اتنا ہی کیمرہ پرسن شعیب وانی کے ساتھ میں عروۃ الوثقی قاضی کو